اے خۄدایا، کیٛاہ کرو؟ تنگی تہِ چھِ واریاہ۔ بٔڑ عیٖد تہِ آے، قربان عیٖد تہِ آے۔ رۄپیہِ 10 تہِ چھِنہٕ کِہیٖنۍ، قرض دارن واتناوہا پونٛسہٕ تہِ۔ ہنسی سے بھرے ویڈیوز، ڈراماز، ڈانس، مستی، میوزک، انٹرٹینمنٹ اور کامیڈی سے بھرا کشمیر کا اپنا یوٹیوب چینل رفیع آباد راؤنڈرز۔ Subscribe now. مےٚ وَنان گُلہٕ ٹھگ، بہٕ چھُس ٹھگی کران۔ پَرُس اوسُس ٹھگی کران، عیٖذ پٮ۪ٹھ روٚٹاس، مےٚ تھٲوٕکھ نہٕ مٲلٕے عیٖد ہٕنٛز۔ خۄدایا، رۄپیہِ 10 تہِ چھَنہٕ کِہیٖنۍ، کَرٕ کیٛاہ بہٕ؟ بہٕ اوسُس ٹھگی کران، تَتھ منٛز اوس رۄپیہِ 10 زینان۔ اچھا، آز چھُنہٕ رۄپیہِ 10۔ کرو کیٛاہ بہٕ؟ مےٚ باسان، وۄنۍ کرے بہٕ بیٚیہِ کالا دندا شروٗع۔ مےٚ باسان، اگر بہٕ یہِ بیٚیہِ کرٕ شروٗع، مےٚ یِن رۄپیہِ 10، بہٕ دِمہٕ شُرٮ۪ن تہِ، بہٕ دِمہٕ کٲنٛسہِ تہِ عیٖدیان۔ کیٛازِ رۄپیہِ 10 آسَن، بہٕ روٚٹنَے کانٛہہ گِلی، بہٕ ہٮ۪مہٕ تٔمِس سَستہٕ ہٮ۪مہٕ چاروٲے، پَتہٕ کٕنہٕ پانہٕ درٛوٚگ۔ کیٛازِ مےٚ چھِ تَگان ٹھگی کَرٕنۍ، بہٕ والہٕ غریٖب والَن بہٕ زٔمیٖنَس، أمِس دِمہٕ بہٕ عیٖدٕے کَرنہٕ۔ نَٹہِ پھوٚلہ تہِ کھٮ۪مو، بہٕ چھُس ٹھگی کھٮ۪وان، ہمساین ہُنٛد گژھو، اَتہِ کھٮ۪مو نَٹہِ پھوٚلہ، ہور گژھو، اَتہِ کھٮ۪مو نَٹہِ پھوٚلہ۔ بہٕ کَرے وۄنۍ کٲم، بہٕ وٕچھنے کانٛہہ یُتھ قۄربان وول، مطلب، یُس مےٚ سَستہٕ دی۔ پَتہٕ رَٹون کانٛہہ أمیٖر نفرا اَکھ، تٔمِس کٕنو درٛوٚگ پانَس۔ بہٕ دِمے پانَس یَپٲری نظرا، وٕچھو کُنہِ جایہِ ما پھَسہِ کانٛہہ ٹھگا وگا۔ بہٕ نیرے وۄنۍ پانہٕ۔ اے خۄدایا، کیٛاہ کرو؟ تنگی تہِ چھِ واریاہ۔ بٔڑ عیٖد تہِ آے، قربان عیٖد تہِ آے۔ رۄپیہِ 10 تہِ چھِنہٕ کِہیٖنۍ، قرض دارن واتناوہا پونٛسہٕ تہِ۔ قرض دٲری چھِ واریاہ۔ مےٚ باسان، بہٕ ژھٕنہٕ یہِ وۄسَر کٕنِتھ۔ أمِس ما یِن رۄپیَس 10 20 ساس۔ اَہَن، پونٛسہٕ تہِ چھِنہٕ کانٛہہ، یورٕ چھِ شُرٮ۪ن تہِ اَنٕنۍ پَلو۔ 10 چیٖز چھِ، قرض دارن چھِ رۄپیہِ واتناوٕنۍ۔ مےٚ باسان، بہٕ کَرٕ کٲم، بہٕ نِمہٕ یہِ وۄسَر، بہٕ ژھٕنہٕ یہِ کٕنِتھ۔ بہتر چھُ یی، ییٚلہِ نہٕ پونٛسَے اوس کانٛہہ۔ غریٖبَن چھُ خۄدایے ییٚتہِ آسان۔ کیٛاہ کَرو؟ باسان، وۄنۍ نیرو اوٗرۍ۔ ہیلو، نالایکا، ژٕ کَتہِ؟ ڈیڈا، وَن بہٕ گَرے ییٚکیٛاہ۔ ہے، ژٕ گوٚکھ نہٕ وٕنہِ ہور، ژےٚ ووٚنمے مےٚ قۄربانَس شام، ژٕ گوٚکھ نہٕ وٕنہِ اور کینٛہہ۔ نہ، اَسہِ کَتہِ پھَلہِ وۄنۍ قۄربان؟ ہا، ہا، دَپان اَسہِ کَتہِ پھَلہِ، ہا، ہا۔ یِم ژٕ کیٛاہ پونٛسہٕ لَگَن بیٚیہِ کُنہِ۔ تاوَن ژھُننٲوِتھ، تام کٔرۍ مےٚ پونٛسہٕ دِتۍ مےٚ، ژٕ کیٛازِ گوٚکھ؟ مےٚ دوٚپ، یِم پونٛسہٕ لَگَن بیٚیہِ کُنہِ ضوٚرَتھ۔ ہے، کَتھ لَگَن ضوٚرَتھ؟ گۄڈٕ چھےٚ مےٚ قۄربان کَرٕنۍ، گۄڈٕ چھُ مےٚ چون چارٕ کَرُن۔ وَلہٕ، کینٛہہ نہ چھُنہٕ، بہٕ گژھٕ ییٚکیٛاہ وٕنۍ ژھانٛڈ۔ ہے، جلدی گژھ، مےٚ چھِنہٕ پونٛسہٕ اَتہِ، ژٕ نہ قۄربانَے چھِنہٕ کینٛہہ، بہٕ آیَم اوٗرۍ، بہٕ ژھٕنَتھ اَتہِ مٲرِتھ وٕنہِ ییٚتی۔ ییٚکیٛاہ، بہٕ گژھٕ، بہٕ گژھٕ۔ اَدٕ، بہٕ گژھٕ، بہٕ گژھٕ۔ پَتہٕ نٮ۪بَر وٕنہِ اَتہِ۔ بہٕ درٛاوُس ییٚکیٛاہ، درٛاوُس، درٛاوُس۔ نیر جلدی۔ اَدٕ، اَدٕ۔ پَکھ وَلہٕ، أسۍ گژھو اوٗرۍ، مےٚ چھُ قۄربان اَنُن۔ ہے، کوٚتَن چھُے گژھُن، یا؟ ییٚتی مٲلۍ اَکھ فون دوٚپُن قۄربان اَنُن۔ صاحب جی۔ ہاں، بولو، بولو۔ کتنا چلتی؟ قربان لانا ہے، قربان۔ ارے، میرے پاس قربان آسی، وہ کام چھوڑ دیتا۔ ژٕ چھُکھ پلستر کران؟ ارے نہیں، وہ کام کرتا تھا، وہ ابھی چھوڑ دے ہیں۔ پھر کیا کرتا ہے؟ ابھی ہم قربانی وربانی بیچتا ہے۔ نہیں، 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 میرے کو نہیں چاہیے۔ ارے لو۔ آمٕژ تہِ زنٛگ۔ فائدہ ہے بھائی، بھائی، فائدہ ہے، لو، لو، لو۔ نہیں، نہیں، میرے کو نہیں۔ ارے بھائی، فائدہ ہے۔ مہربانی کر کے میرے کو بھائی، فائدہ ہے بھائی۔ نہیں، نہیں، نہیں۔ ارے صاحب جی رکو، صاحب جی رکو۔ فائدہ ہے، کم دام میں دوں گا۔ نہیں، میرے کو نہیں چاہیے۔ عید قربانی ہے، اب میرے کو ناراض مت کرو۔ میرے کو لانا ہے عید قربانی، لیکن وہ اپنے بندے سے لانا ہے۔ ارے بھائی، میرے کو ناراض مت کرو۔ نہیں، نہیں، آپ جاؤ۔ ارے بھائی، رکو نا بھائی۔ ارے بھائی، رکو نا بھائی، بھائی، رکو نا بھائی۔ اے، کہاں سے آدمی آتے ہیں یار؟ وۄسرَن ہا چھِ زبردست، کرٛہِنۍ وۄسرَن ہا چھِ۔ اچھا، اوترٕ گٔیَس أکِس جایہِ، مےٚ دوٚپ، بہٕ کَرٕ کٲم، بہٕ دوٚپ، یہِ چھِ گاو۔ بہٕ گوٚوُس تٔمِس نِش، سُہ اوس ہاپُت، مَسا مَسا بَچاوُس۔ گۄڈٕ کیٛاہ، گۄڈٕ چھِ مےٚ اَلہٕ کُلِس یِوان تُل کُل بوزنہٕ۔ پَتہٕ پانہ گژھٕ اُکنُے، دِیِو أمِس نظر، أمِس وَلَے بہٕ گَٹَے۔ یہِ چھُ غریٖبٕے میٛانہِ حِساب باسان۔ اچھا، یہِ زانَن بہٕ۔ ٹھیٖک حظ، ٹھیٖک حظ، بہٕ گژھٕ اُکنُے۔ ژٕ وَن مےٚ، یہِ زُو پَنُن لوٚگ ژےٚ رَچھِ۔ کٕنَتھ نَے بہٕ ژٕ کینٛہہ، کیٛاہ کَرٕ بہٕ؟ قرض دٲری چھَم واریاہ۔ اگر نہٕ قرض دارَن ژیٖرۍ وٲتۍ پونٛسہٕ کینٛہہ، تِم آسَن گَرِ بِہِتھ۔ بہٕ چھُس کٕنٕنۍ ضروٗری، کیٛاہ کَرٕ بہٕ؟ چون چھُم سرٛیٚہہ واریاہ، وٕنہِ چھِم نَمنٕے منٛز میٚژ۔ یَپٲرۍ اوس ژےٚ کھٮ۪ناوان، ژےٚ گاسہٕ اوس اَنان یَپٲرۍ بیرو کِنۍ کٔڑِتھ، پنٛنیو بیرو کِنۍ۔ ووٚن مےٚ یہِ زُو پَنُن۔ سُے رَچھِ مےٚ یہِ زُو۔ چون ہا پھیریوم واریاہ۔ خریٖدارا آسہِ پَکان، وٕچھا پَتہ یِیا کانٛہہ خریٖدارا۔ ژھٕنہٕ ہتھ بہٕ ژٕ کٕنِتھ۔ چھَنا؟ غریٖبی تہِ گژھِ نہٕ آسٕنۍ کینٛہہ، خۄدایا۔ یہِ چھِ خَش کرناوان غریٖبَس۔ کیٛاہ کَرو؟ اَسہِ غریٖبَن کَر گٔیے عیٖد واسے آز؟ یہِ زُو پَنُن سُہ رَچھِ۔ کاکا، السلام علیکم۔ وعلیکم السلام۔ ہے، ٹھیٖک چھُو، اَصٕل پٲٹھۍ حظ؟ صحت چھُ ٹھیٖک؟ چھُو حظ ٹھیٖک؟ ہے، بَس ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ بہٕ اوسُے ژےٚ دوس ژھانٛڈان۔ کیٛازِ حظ؟ ژھانٛڈان قۄربان ماز، مےٚ چھُ گَرِ کَرُن قۄربان۔ ژٕ کَس کیُتھ پانَس خٲطرٕ اوس؟ پانسٕے کِژھ حظ چھُم، اَتھ تَلہٕ کیٛاہ حظ یِمہٕ اَتھ تاپہٕ مٔنٛزۍ یِمہٕ بہٕ یور۔ مےٚ حظ اوس یہِ پَنُن کٕنُن یہِ ہُکھٕر حظ، مےٚ اَنہٕ اوس۔ بہٕ تہِ حظ چھُسے تی وَنان، بہٕ آیَس تَوَے ژےٚ نِش، مےٚ بوٗز ژےٚ چھُے کٕنٕنۍ یہِ۔ کیٛاہ وَنَے بہٕ ژےٚ، مجبوٗری چھَم وٕلٹہٕ، ییٚلہِ اِنسانَس یہِ تنٛگی چھِ یِوان، پَتہٕ چھِ گژھان اِنسان پریشان وٕلٹہٕ۔ یہِ ٲس لیٚچھمٕژ اللہ تعالیٰ ہَن قۄربانَس منٛز، تہٕ وۄنۍ کیٛاہ کَرُس؟ تَوَے چھُم بِزٲتی سختی واریاہ، ییٚلہِ اِنسانَس سختی چھِنہ یِوان، پَتہٕ چھِ بِچور پٮ۪وان سُہ۔ دٔلیٖل کیٛاہ چھِ ژےٚ سختی؟ ژٕ نہ اوسُکھ ییٚمِس بغٲر اوسُکھ نہٕ ژٕ دَرٲنی۔ کیٛاہ وَنَے بہٕ ژےٚ، یہِ چھُ اِنسانَس ہٮ۪کو نہٕ ؤنِتھ کینٛہہ، تَوَے یہِ چھُ اَکھ کَتھا، ہٮ۪کو نہٕ ؤنِتھ پَتہٕ کینٛہہ۔ وَلہٕ، وۄنۍ کوٗتاہ چھُکھ تٔمِس ریٹھا ویٹھا کَران؟ ژٕ وَن مےٚ سیوٚد، بہٕ نِمَن تیٚلہِ۔ ژٕ وٕچھ حظ نظر پانہٕ، ژےٚ چھُے یہِ کار کوٚرمُت حظ، ژٕ دِ نظر، یہِ ژےٚ کیٛاہ باسان؟ ژےٚ چھُے کار کوٚرمُت۔ ژٕ وَن حظ، وۄنۍ مےٚ ما چھُے یہِ کار کوٚرمُت۔ بہٕ زَن حظ وَنَے 10 رۄپیہِ، ژٕ وَن حظ جلدی جلدی، یَتھ چھِ تاپھ تہِ، مےٚ چھِ کٲم بِزٲتی۔ بہٕ کیٛاہ، بہٕ وَنَے رۄپیَس 20,000 حظ۔ 20,000 حظ چھِ زیادٕ گژھان۔ ہے، ژٕ کیٛاہ حظ وَنان؟ ژٕ بوٗز، ہے، ژٕ بوٗز، رٔچھِتھ کیٛاہ چھُ؟ یہِ چھُ مےٚ روٚچھمُت، مطلب، 20,000 چھِ زیادٕ گژھان، رۄپیَس 17۔ اَدٕ ژٕ وَن۔ حظ، رۄپیَس 14,000 حظ دِمہٕ ژےٚ۔ مےٚ کُن ترٛاوَے نہٕ، بہٕ چھُس غریٖب، آ، نٮ۪بر۔ نہ، 14,000 حظ دِمہٕ۔ بہٕ کَتہِ کٕنان یہِ؟ مےٚ کَتہِ اوس یہِ کٕنُن؟ تھاوان پانَس یِتھَے پٲٹھۍ گَرِ۔ کیٛاہ وَنَے بہٕ، اِنسانَس غریٖبی چھِ آسان، پَتہٕ چھِ پٮ۪وان کٕنُن۔ یہِ حظ لیٚچھ مےٚ اللہ تعالیٰ ہَن قۄربان۔ اگر وۄنۍ ژٕ کَتھ بوزَکھ، رۄپیَس 20,000 دِ، تہٕ نہِ عٲش کٔرِتھ۔ نہ، 20,000 نہ، رۄپیَس 14,000 دِمہٕ ژےٚ۔ نہ، تَمہِ کَم نہٕ کِہیٖنۍ۔ بَس، چانہِ حِسابہٕ دِمہٕ ژےٚ رۄپیَس 1500، وَلہٕ دِنہٕ یہِ۔ نہ سا، نہ، نہ، نہ۔ لیٹ چھِ گژھان وَللہ۔ نہ سا، نہ۔ مےٚ چھُ گژھُن کامہِ، ما آس کران یہِ۔ یہِ چھِ نہِ، رۄپیَس 17,000 دِ تہٕ نہِ۔ 17 نہ، 16 دِمہٕ ژےٚ اَدٕ۔ ہے، نہِ، وۄنۍ کیٛاہ رۄپیَس 1,000 گوٚو یورٕ گوٚو، اَتھ منٛز کیٛاہ چھُ پَتہٕ؟ وَلہٕ چلو، بوز حظ یوکُن۔ وَن حظ۔ بہٕ حظ نِمہٕ نا تیٚلہِ یہِ پونٛسہٕ، نی ژےٚ ژیٖرۍ۔ ہے، نہ، توتہِ سَے دِکھ نہ حظ، یہِ چھےٚ سہل۔ مےٚ چھِنہٕ بِزی چَندَس کِہیٖنۍ، تَوَے۔ ژٕ کیٛاہ حظ وَنان؟ مےٚ چھِ سَے ضروٗری ضوٚرَتھ۔ کیٛاہ وَنَے بہٕ ژےٚ؟ مےٚ اوس ووٚنمُت زُو پَنُن۔ وَلہٕ ٹھیٖک حظ چھُ تیٚلہِ، تیٚلہِ حظ یہِ ژیٖرۍ۔ اَدٕ حظ، نہِ حظ ژٕ وَلہٕ، کیٚنٛہہ نہ حظ چھُنہٕ۔ ژیٖرۍ یِمہٕ حظ بہٕ تیٚلہِ۔ مےٚ چھِ تنٛگی حظ، بہٕ وَنہٕ، مےٚ گژھِ ژیٖرۍ پونٛسہٕ آسٕنۍ، کیٛاہ وَنَے بہٕ؟ کیٚنٛہہ نہ حظ چھُنہٕ۔ رَز نِکھ حظ سٲلِم اوٗرۍ۔ وۄزُر ہیٚژ مےٚ رۄپیَن 17,000۔ رۄپیَس 28,000، 28,000 لَگہِ۔ بہٕ کَرے کٲم، بہٕ چھُس ٹھگی، بہٕ چھُس ٹھگی کَران۔ بہٕ کَرے بہٕ کٲم، بہٕ رَٹہٕ بہٕ کانٛہہ أمیٖرا ومیٖرا، بہٕ کٕنَے رۄپیَن 30,000۔ پانہ پَکھ رَٹنہٕ، بہٕ کَرُن کانٛہہ اَصٕل کٲم۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ کوٚت حظ درٛاو؟ کینٛہہ نہ، بہٕ حظ درٛایَس یوٚتھُے، بہٕ گوٚو دۄہ ژھانٛڈان کانٛہہ نِیہِ ییٚمِس، یہِ اوسُم کٕنُن اوسُم۔ مےٚ حظ چھُ پانہٕ ہیوٚن قۄربانَس خٲطرٕ چاروٲے۔ خٲطرٕ؟ اَہَن حظ، آ۔ یہِ حظ چھُ رٔچھِتھ تہِ حظ چھُ اَصٕل قۄربانَس کیُتھ۔ بیٚیہِ حظ تیٚلہِ حظ کَرو کَتھ رَژھا، اَتھ منٛز کیٛاہ حظ چھُ؟ یہِ چھا 2.5 ؤرِش برابر؟ کیٚنٛہہ چھُ، تۄہہِ چھُو نہ حظ پَنٕنۍ عقل، یہِ حظ چھُ زبردست، 2.5 ؤرِش چھِنہٕ، یہِ حظ چھُ علاوٕے میٛانہِ حِساب۔ کیٛاہ حظ چھُ، تۄہہِ چھُو نہ حظ باسان؟ یِتھ کٔنۍ چھِنہٕ باسان، اَدٕ کیٛاہ وَن ژٕ وۄنۍ ریٹا؟ ریٹ بوز، بہٕ وَنَے کَتھ اَکھ گوٚبریا۔ مےٚ چھُ گوٚمُت لۄکٹہِ پٮ۪ٹھ أمِس رَچھان رَچھان، مےٚ چھِ نَمُن مےٚ ژامُت أمِس رٔچھۍ رٔچھۍ۔ وۄنۍ کیٛاہ وَنَے، کٕنان نہٕ بہٕ کینٛہہ، چھُس مجبوٗر، گَرِ چھُم عیال، کَرو کیٛاہ؟ پَلو چھِم اَنٕنۍ شُرٮ۪ن، وۄنۍ کیٛاہ کَرٕ؟ وَنَے بہٕ ژےٚ کَتھا اَکھ، کٕنان نہٕ بہٕ کینٛہہ، وۄنۍ دِس ژٕ رۄپیَس 30,000 نٮ۪ن تہٕ بہٕ کیٛاہ زالہٕ پَنُن پان تاپہٕ مٔنٛزۍ؟ ہے نہ حظ نہ، سُہ چھُ زیادٕ گژھان۔ بہٕ حظ وَنَے اَکٕے ریٹ، رۄپیَس 27,000 حظ دِمہٕ ژےٚ۔ نہ، 27,000 حظ چھِ کَم گژھان، 27,000 حظ چھِ۔ 27,000 حظ دِمہٕ ژےٚ۔ غریٖب، مہٕ حظ آس کران۔ غریٖب ٲسۍزیو نہٕ حظ لوٗٹان کینٛہہ، تۄہہِ چھُو اللہ تعالیٰ ہَن سوٗزمُت۔ اَسہِ تہِ چھِ ییٚمِس سۭتۍ نیران پَتہٕ دۄہا دۄہا۔ رۄپیَس 29,000 دِیِو، نِیِو حظ۔ نہ حظ نہ، پَکھ حظ ترٛاو حظ 28,000 یَوٕ۔ 28 حظ گژھان کَم۔ نہ حظ نہ، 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 وَلہٕ حظ، وَلہٕ حظ، اومُے قسم ییٚتی۔ دِیِو حظ تیٚلہِ۔ بہٕ حظ ترٛاوَے ژےٚ، پَکھ وۄنۍ ایم پے ترٛاوو پونٛسہٕ أسۍ۔ ایم پے؟ اَہَن حظ، آ، پَکھ حظ ژٕ۔ چلو ٹھیٖک ہے، پٔکِو حظ تُہۍ برٛونٛہہ، بہٕ حظ یِمہٕ۔ پَکھ حظ، دِس حظ پٔتۍ کِنۍ زیرِ رَژھا اَکھ۔ کھول بَلا۔ بھیا، کُس خریٖدار سوٗزتھم؟ رۄپیَن 17,000 ہیٚژٕم وۄسَر، مےٚ بَنے رۄپیَس 10,000 پٮ۪ٹھ۔ وَلہٕ حظ، دِ حظ دَگرَس اَکھ۔ رۄپیَن 28,000 کٕنۍ مےٚ وۄسَر۔ مےٚ بَنے رۄپیَس 10,000، أتی چھِ وَنان ٹھگی۔ کھول بَلا۔ مےٚ کوٚر ہُمِس غریٖبَس وٲجِم، ہُمِس غریٖبَس وولمَس بِچٲرِس، تٔمِس وٲج مےٚ تھدِ، تٔمِس ہیٚژٕم رۄپیَن 17,000۔ مےٚ اوس پَتہ یہِ اوس وۄسَر تہِ ٲس رٔچھِتھ اَصٕل، مےٚ اوس پَتہ أمِس آے رۄپیہِ 10 علاوٕ، آز چھِ قۄربان چَلان۔ چلو کینٛہہ چھُنہٕ، خۄدایَن سوز، اَتھ منٛز تہِ گژھِ خۄش گژھُن۔ دِس حظ پٔتۍ کِنۍ زیرِ رَژھا۔ مگر یہِ چھِ ترٛوشی اَکھ۔